"الیوم ننجیک ببدنک لتکون لمن خلفک آیۃ، آلآن وقد عصیت وکنت من المفسدین۔" تمہِ ساتہٕ وَنیو فرعونن تہِ، ہاں، میون ایمان، آمنت برب موسیٰ و ہارون، میون ہارون علیہ الصلوۃ والسلام اور حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ربس پٮ۪ٹھ ایمان۔ دوٚپُس، نہ، آلآن وقد عصیت قبل وکنت من المفسدین، وۄنۍ چھُکھا ایمان انان، امہِ برونٛہہ اوسُکھ نافرمانی کران۔ اور فالیوم ننجیک ببدنک لتکون لمن خلفک آیۃ۔ آز تھاوتھ بہٕ ژٕ باقین لوٗکن خٲطرٕ عبرت کے طور پر۔ ہاں، موتُک استحضار روٗدُسن، قبرِ ہُنٛد استحضار روٗدُسن، محشرُک استحضار روٗدُسن اور پُل صراطُک استحضار روٗدُسن۔ ولمن خاف مقام ربہ جنتان۔ ابا بکر صدیق، ہر کٲنٛسہِ مِلہِ اکھ اکھ جنت، مگر ژےٚ مِلنی زٕ جنت۔ فرمووُس، حضرت، مےٚ حظ کوٚر توبہٕ۔ کیٛاہ کوٚرُم؟ توبہٕ کوٚرُم۔ کتھ حظ کوٚرُتھ توبہٕ؟ بہٕ اوسُس امہِ برونٛہہ ڈانس تہِ کران، بہٕ اوسُس ہاو باو کران، صُبحو تہِ اکھ سوٗٹ، دُپہرس اکھ سوٗٹ، شامنس اکھ سوٗٹ۔ ہاں؟ نخرٕ ٲسۍ مےٚ گٔمٕتۍ، ناز و نخرٕ ٲسۍ مےٚ زندگی منٛز، مگر اللہ پاکن ترٲو مےٚ بٮ۪مٲرۍ۔ کیٛاہ ترٲوٕن؟ کٲشِر شاعرن ونیاو، أچھن ہُنٛد شہجار، أچھن ہُنٛد شہجار، دِلس تسکیٖن کوٚت گوٚو؟ مےٚ دوٚپمس، روٗد کوٚت گوٚو، شیٖن کوٚت گوٚو؟ تٔمۍ دوٚپنم، گۄڈٕ وَن تہٕ مےٚ اکھ کتھا۔ تٔمۍ دوٚپنم، گۄڈٕ وَن تہٕ مےٚ اکھ کتھا، سانٮ۪ن گرن منٛز دیٖن کوٚت گوٚو، ایمان کوٚت گوٚو؟ أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله. وقال تعالى في موضع آخر: ولو نشاء لطمسنا على أعينهم فاستبقوا الصراط فأنى يبصرون. وقال تعالى في موضع آخر: فلولا إذ جاءهم بأسنا تضرعوا ولكن قست قلوبهم. وقال النبي صلى الله عليه وسلم: لو تعلمون ما أعلم لضحكتم قليلا ولبكيتم كثيرا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين، آمين. نزدیٖک نزدیٖک یِمو تھوڑا۔ تندی باد مخالف سے نہ گھبرا اے عقاب، تندی باد مخالف سے نہ گھبرا اے عقاب، یہ تو چلتی ہے تجھے اونچا اڑانے کے لیے۔ اگر بخشے زہِ قسمت، نہ بخشے تو شکایت کیا۔ اگر بخشے زہِ قسمت، نہ بخشے تو شکایت کیا، سر تسلیم خم ہے جو مزاج یار میں آئے۔ عدل و انصاف فقط حشر پہ موقوف نہیں، عدل و انصاف فقط حشر پہ موقوف نہیں، زندگی خود بھی گناہوں کی سزا دیتی ہے۔ لطف سجن دم بدم، لطف سجن دم بدم، قہر سجن گاہ گاہ۔ لطف سجن دم بدم، قہر سجن گاہ گاہ، ایوی سجن واہ واہ، اووی سجن واہ واہ۔ میر کیا سادے ہیں بیمار ہوئے جس کے سبب، میر کیا سادے ہیں بیمار ہوئے جس کے سبب، اسی عطار کے لڑکے سے دوا لیتے ہیں۔ میانہِ محترم بزرگو، دوستو، طویل مدت پتہٕ سپدیو تانترے پولا والٮ۪ن سۭتۍ بیٚیہِ ملاقات۔ اللہ پاک سُنٛد چھُ عظیٖم احسان۔ قرآنِ مجیدٕچ اکھ آیتِ کریمہ کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت اور بیٚیہِ کوٚرُم اکھ حدیث شریف تلاوت۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، "لو تعلمون ما أعلم۔" صحابہ، یہِ بہٕ زانان چھُس، اگر تہِ تۄہہِ پتہ لگیو، اگر تہِ تُہۍ زٲنِو، لو تعلمون ما اعلم، یہِ مےٚ پتہ چھُ، اگر تۄہہِ پتہ لگِوٕ، لضحکتم قلیلا ولبکیتم کثیرا۔ تُہۍ ٲسِو نہٕ زٕہٕنۍ، تُہۍ ٲسِو نہٕ زندگی بھر ٲسِو نہٕ کینٛہہ۔ ہاں، ؤدِو بار بار، ؤدِو، پتہٕ کیٛاہ کٔرِو تُہۍ؟ ولمشیتم الی الصعید، بستی ترٲیِو تُہۍ، علاقہٕ ترٲیہُکھ، بستی ترٲیہُکھ، پنٕنۍ گرٕ ترٲیِو، جنگلن منٛز گٔژھِو، بیابانن منٛز گٔژھِو، گۄپھن منٛز گٔژھِو، کیٛاہ کرنہِ گٔژھِو؟ سوال چھُ، گۄپھن منٛز گژھو، جنگلن منٛز گژھو، کیٛاہ کرنہِ؟ خاندار ترٛایہِ خاندارس اور خاندار ترٛایہِ خاندارنہِ، مول ترٛایہِ شُرٮ۪ن تہٕ شُرۍ ترٛاین مٲلِس، ژلن جنگلن منٛز۔ کیٛاہ کرنہِ؟ اللہ اللہ کرنہِ۔ کیٛاہ؟ اللہ اللہ کرنہِ۔ رۄبس منٛگن معٲفی پننٮ۪ن گۄناہن پٮ۪ٹھ۔ پروردگارا، سون ٲخرت گژھِ رُت بنُن۔ ولمشیتم الی الصعید ولحثیتم التراب علی رؤوسکم۔ فرمووُکھ، افسوس کہِ وجہ سۭتۍ، یِتھ کٔنۍ انسان افسوس کرنٕکۍ وجہ سۭتۍ پتہٕ میٚژ تہِ کُنہِ ساتہٕ پانس پٮ۪ٹھ چھُنہ لگاوان، ہاے افسوس، ہاے افسوس، ٲخرت تہِ چھا یِنہٕ وول، ہاے افسوس، ٲخرت تہِ چھا یِنہٕ وول، تتھ خٲطرٕ کیٛاہ تیٲری چھِ مےٚ؟ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، پیغمبر علیہ الصلوۃ والسلام متعلق فرماوان، پیغمبر علیہ الصلوۃ والسلام ٲسۍ نہٕ زانٛہہ اسان کینٛہہ۔ اسنُک مطلب گوٚو ٹھاہ ٹھاہ کٔرِتھ اسُن۔ یِم چھِ رِوایتن منٛز چھُ یِوان کہِ پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس چہرہ انورس پٮ۪ٹھ اور دہنہِ مبارکس پٮ۪ٹھ اوس تبسم آسان، مگر ہا ہا کٔرِتھ اوسُکھ نہٕ زٕہٕنۍ۔ سوال چھُ، اوسُکھ کیٛازِ نہٕ؟ سوال چھُ، اوسُکھ کیٛازِ نہٕ؟ چوٗنٛکہِ تِمو ٲس عالمن ہُنٛد سیر کوٚرمُت، تِمو اوس جنت تہِ وُچھمُت، جہنم تہِ وُچھمُت، تِمو اوس قبر تہِ وُچھمُت، پُل صراط تہِ وُچھمُت، سٲری چیٖز ٲسِکھ وُچھمٕتۍ۔ اس لیے ٲسۍ سٲری یِم عالم آسان برٛونٛہہ کُن۔ اس لیے فرمووُکھ أکِس حدیث منٛز، فرمووُکھ، صحابہ، مےٚ کریاو ارادٕ، بہٕ کرٕ پروردگارس دعا۔ کیٛاہ کرٕ؟ پروردگارس دعا کہِ یہِ اللہ پاک مےٚ ہاوان چھُ وِزِ وِزِ، سُہ ہٲینو اکی ساتہٕ تُہۍ، اکہِ پھِرِ ہٲیتنو۔ مگر پتہٕ حض کوٚرُم ارادٕ ترک، مےٚ کوٚر نہٕ یہِ دعا پتہٕ۔ کیٛازِ؟ اس لیے کہِ مےٚ سمجھ پننہِ جایہِ یہِ چیٖز کہِ پتہٕ ترٛاوَن لوٗکھ پنٕنۍ مُردٕ دفناوٕنۍ، تِم کرن نہٕ پننٮ۪ن مُردن دفن۔ حال و احوال ٲسۍ برٛونٛہہ کَنہِ آسان، یقیٖنِ کٲمِل تہِ اوس آسان، صحابن تہِ اوس یقیٖنِ کٲمِل۔ أکِس صحابیَس گوٚو انتقال، نیوکھ قبرستان، جنازٕ پوٚرہس۔ جنازٕ ییٚمہِ وِزِ پوٚرہس، پتہٕ ٲسۍ اتھ قبرِ پٮ۪ٹھ أتھی ٲسۍ تشریف فرما۔ امہِ پتہٕ فرمووُکھ صحابن، تلو کٔنۍ اکھ أنۍتو، ییٚمِس تھاوہاو ییٚتٮ۪س نشان کے طور پر۔ صحابہ گٔے، وٕچھُکھ کٔنۍ، مگر یۄس زبردست گوٚب کٔنۍ، کٲنٛسہِ صحابین ہیٚچ نہٕ یہِ۔ پیغمبر علیہ الصلوۃ والسلام نیوٗ پانے تشریف، پانے نیوٗکھ تشریف۔ امہِ پتن یِم آستیٖن مبارک ٲسۍ، تِم کھٲلِکھ ہیوٚر یِتھ کٔنۍ، بس یِتھ کٔنۍ فُٹ بال چھِنہ اتھس منٛز تُلان، تتھ چھُنہٕ کانٛہہ طاقتہ واقتہ لگان، تِتھے کٔنۍ تُلُکھ فُٹ بالہِ ہٕنٛدۍ پٲٹھۍ، تھووُکھ یہِ کٔنۍ اتھ قبرِ پٮ۪ٹھ نشان۔ 40,000 نوجوانن ہُنٛد طاقت اوس پیغمبر علیہ الصلوۃ والسلام۔ کٔژن ہُنٛد؟ 40,000 نوجوان، تِہُنٛد طاقت سوٚمبرٲیِو۔ اکہِ طرفہٕ پیغمبر علیہ الصلوۃ والسلام کُنی زٔنۍ طاقت، یہِ اوس اللہ پاکن پیغمبر علیہ الصلوۃ والسلامن طاقت عطا کوٚرمُت، زبردست طاقت۔ اس لیے ٲخرتُک حال و احوال ٲسۍ برٛونٛہہ کَنہِ آسان۔ نیوکھ تشریف، أکِس صحابیَس گوٚو انتقال اور اَمہِ پتہٕ گوٚو جناز وناز۔ اَمہِ پتہٕ چھُ پیغمبر علیہ الصلوۃ والسلام أتھۍ قبرِ نِش تشریف فرما۔ اَمہِ پتہٕ چھُ دستِ مبارکس منٛز چھِ کیٛاہ تام لٔکٕر، کیٛاہ تام کٔج ہِش چھِ، اَمہِ سۭتۍ چھِ میٚژِ اُکُن یِکُن کران۔ اور اَمہِ پتہٕ فرمووُکھ صحابن، فرمووُکھ، تر کانٛہہ ٹہنی، کانٛہہ لٔنٛڈ أنِو تر یۄس آسہِ، سۄ تھاو اَتھ قبرِ پٮ۪ٹھ۔ أمِس صحابیَس چھُ وٕنکیٚس قبرِ ہُنٛد عذاب چلان۔ ییٖتِس کالس یہِ تر روزِ، تیٖتِس کالس گژھِ عذابس منٛز تفاوت۔ سٲری حال و احوال ٲسۍ برٛونٛہہ کُن آسان۔ صلاۃ الکسوف پوٚرُکھ۔ صلاۃ الکسوف چھِ ونان، ییٚمہِ ساتہٕ آفتابس گرٛہُن لگہِ، تَمہِ ساتہٕ چھُ احادیثن منٛز آمُت کہِ نماز پٔرِو سا، مسجد کُن نِیِو سا تشریف، اور کُنہِ ساتہٕ چھُ یہِ کہِ اجتمٲعی نماز تہِ پرنٲوٕکھ۔ صلاۃ الکسوف لوٚگ، آفتابس لوٚگ گرہمت، اور امہِ پتہٕ اوٚنُکھ تشریف ممبرس منٛز۔ صحابہ چھِ پٔتۍ کِنۍ اقتداہس منٛز، اور امہِ پتہٕ نماز پرناوان پرناوان دستِ مبارک بڑووُکھ برونٛہہ کُنتھ۔ یِتھ کٔنۍ زن لوگُکھ کینٛہہ تام رٹُن، اور پتہٕ ہٹے تھوڑا بہت پتھ پہن۔ ییٚلہِ نماز مکمل گٔے، یہِ صحابو، یِم نزدیٖک پہن صحابہ ٲسۍ، تِمو وُچھ سورُے منظر۔ فرمووُس، یا رسول، آز آو خلاف عادت اکھ چیٖز پیش۔ تۄہہِ حظ بڑوو پنُن دستِ مبارک برونٛہہ، پتہٕ کوٚروٕ واپس۔ اور امہِ پتہٕ ہٹیوٕ تُہۍ پتھ پہن۔ وجہ کیٛاہ حظ چھُ؟ فرمووُس، تۄہہِ چھو نہٕ پتہ، اللہ پاکن کوٚر مےٚ برونٛہہ کَنہِ جنت ظٲہِر۔ کیٛاہ کوٚرُن؟ جنت ظٲہِر۔ اور جنت چہِ نعمتہٕ کٔرِن مےٚ برونٛہہ کَنہِ ظٲہِر۔ پتہٕ اوس اکھ دٔچھ ترٛنٛگ اکھ، مےٚ وُچھ یہِ، میٲنۍ قلبِ اطہرن کٔر یہِ چاہت کہِ دٔچھ ترٛنٛگ تُلہٕ ہن بہٕ، مگر پتہٕ کوٚرُم ترک، ارادٕ کوٚرُم ترک۔ کیٛازِ حظ کوٚروٕ ارادٕ ترک؟ فرموو، اس لیے کوٚر ارادٕ ترک کہِ یہِ دٔچھ ترٛنٛگ، یہِ گژھِ نہٕ دُنیاہس منٛز ختم۔ اتھ یُتھُے اکھ دَچھِ پھوٚل وۄتھِ، بیٛاکھ دَچھِ پھوٚل لگہِ أتھی۔ یہِ چھِ جنت کٮ۪ن مٮ۪وَن ہٕنٛز خصوٗصیت، تِمن کُلٮ۪ن ہٕنٛز خصوٗصیت۔ یُتھُے مٮ۪وٕ اَتٮ۪س ختم گوٚو، تَتٮ۪س لوٚگ بیٛاکھ مٮ۪وٕ، تَتٮ۪س لوٚگ بیٛاکھ مٮ۪وٕ۔ مےٚ دوٚپ، یہِ ما بَنہِ لڑایہِ ہُنٛد بٲعث میٲنِس اُمتس منٛز، اس لیے کوٚرُم ارادٕ ترک۔ نہ حظ، تُہۍ ہٹیوٕ پتھ پہن، وجہ کیٛاہ حظ اوس؟ دوٚپُن، او، جہنم آو مےٚ نزدیٖک۔ کیٛاہ آو؟ جہنم آو۔ سوال چھُ یہِ چیٖز کہِ یِم چیٖز کِتھ کٔنۍ حظ گژھن مُمکِن؟ ہاں، کیٛازِ گژھن نہٕ مُمکِن؟ ییٚلہِ تُہۍ ییٚتہِ بِہِتھ بیت اللہٕچ نماز چھِو وٕچھان، حرم پاکٕچ نماز چھِو وٕچھان، بالکل تِتھَے کٔنٮ۪تھ۔ تَتہِ چھُ امام صٲب پران سورہ اخلاص، تُہۍ چھِو ییٚتہِ بوزان موبایلَس منٛز سورہ اخلاص۔ ییٚلہِ یِم چیٖز اِنسانَن وجوٗدَس منٛز أنۍ، اللہ پاکَن کوٚر ذہن أمِس عطا کہِ اللہ پاکَس نِش کیٛاہ بعیٖد چھُ یہِ چیٖز کہِ جنت تہِ اوٚنُن، جہنم تہِ اوٚنُن برونٛہہ کُنَتھ۔ اس لیے ٲسۍ ٲخرتٕکۍ حال و احوال برونٛہہ کَنہِ آسان۔ مدینہ تہِ اوٚنُکھ تشریٖف، اوٗنٹنی پٮ۪ٹھ ٲسۍ سوار، اوٗنٹنی پٮ۪ٹھ ٲسۍ سوار، پکان، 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 اوٗنٹنی کھیٚیہِ وۄٹھ، زبردست وۄٹھ کھیٚیَن۔ أمِس اوٗنٹنی کیٛاہ گوٚو؟ صحابہ فرماوان، أمِس اوٗنٹنی کیٛاہ گوٚو؟ فرموس، اوٗنٹنی چھُنہٕ کٕہٕنۍ خطا، یِم ییٚتٮ۪س پانٛژھ قبرٕ چھِ، یِمن قبر والٮ۪ن چھُ عذاب چلان۔ کیٛاہ چھُ؟ اس لیے یِتھ کٔنۍ مےٚ بوٗز یِمن چھُ عذاب چلان، یِم ٲسۍ کرٛیٚکہٕ ناد کران۔ کیٛاہ ٲسۍ کران؟ کرٛیٚکہٕ ناد کران، ہاے ہو تہٕ بچٲیتو، ہاے ہو تہٕ بچٲیتو۔ تِتھَے کٔنۍ بوٗز مےٚ تہِ کرٛیٚکہٕ ناد، مگر أمۍ اوٗنٹنی تہِ بوٗز کرٛیٚکہٕ ناد، اس لیے کھوٗژ یہِ۔ سٲری حال و احوال ٲسۍ برونٛہہ کَنہِ آسان۔ أکِس یہوٗدیَس گوٚو انتقال، اور اَمہِ پتہٕ چھُ پیغمبر علیہ السلام مدینہ طیبہ۔ ییٚلہِ انتقال گوٚو آسان، یہوٗدی سُنٛد جنازٕ درٛاو، پیغمبر علیہ الصلوۃ والسلام چشمان مبارکہ منٛز چھُ اوٚش وسان، زار و قطار چھُ ودان، زار و قطار چھُ ودان۔ حضرت عمر فاروق رضی اللہ عنہ فرموس، یا رسول، تُہۍ کیٛازِ حظ چھِو ودان؟ اوٚش کیٛازِ چھِو ہاران؟ فرموس، ییٚمِس صاحبہٕ سُنٛد جنازٕ درٛاو۔ کیٛاہ درٛاو؟ ییٚمِس صاحبہٕ سُنٛد جنازٕ درٛاو۔ دوٚپُس، تۄہہِ چھو نا پتہ، یہِ حظ چھُ یہوٗدی۔ کیٛاہ چھُ؟ یہوٗدی۔ چوٗنٛکہِ یہوٗدٮ۪ن ٲس دُشمنی پیغمبر علیہ الصلوۃ والسلامن سۭتۍ حد درجہ، واریاہ زیادٕ دُشمنی ٲس۔ فرموو، یہِ ہسا چھُ یہوٗدی، اور یہوٗدی چھِ تِم لوٗکھ، بشر بن نضر رضی اللہ عنہ، یہوٗدیو کوٚر دعوت پیغمبر علیہ الصلوۃ والسلامن، دعوت کوٚرہکھ، کھٮ۪نس پٮ۪ٹھ بُلٲیِکھ، ماز اوسُکھ روٚنمُت یِمن خٲطرٕ۔ ییٚلہِ تشریٖف نیوٗکھ، اور تَمہِ ساتہٕ وٲتۍ اور لوگُکھ تناول کرُن۔ ییٚلہِ ماز ٹُکرٕ تُلُکھ پننِس دستِ مبارکس منٛز، لٲجاکھ پننِس دہنہِ مبارکس منٛز نیُن، فوراً ترٛووُکھ واپس۔ اور بشر بن نضر رضی اللہ عنہ فرموس، بوٹی کر نٮ۪بر، ماز پھوٚل کر نٮ۪بر۔ دوٚپُس، مےٚ حظ گوٚو نٮ۪نٛگلِتھ سُہ۔ کیٛاہ گوٚو؟ دوٚپُس، ہاے افسوس، ہاے افسوس۔ دوٚپُس، یا رسول، تُہۍ کیٛازِ فرماوان؟ فرمووس، اَتھ منٛز چھِ زہر رلٲیِتھ۔ کیٛاہ چھِ؟ زہر رلٲیِتھ۔ یا رسول، تۄہہِ نِش آوا حضرت جبریل؟ فرمووس، جبریل تہِ آو نہٕ مےٚ نِش کینٛہہ۔ نوٗرِ باطنی سۭتۍ ووٚنوا؟ نہ حظ، نوٗرِ باطنی سۭتۍ تہِ لٔج نہٕ مےٚ پتہ۔ کُنہِ ساتہٕ چھُنہٕ اِنسان نوٗرِ باطنی سۭتۍ کانٛہہ کَتھ کران۔ فرمووُکھ، نہ۔ فرمووُکھ، تیٚلہِ کیٛاہ؟ فرمووُکھ، مازن ووٚن پانے، مےٚ چھُ زہر رلٲیِتھ، مےٚ نہ حظ کھیٚزیو نہٕ، مےٚ کھیٚزیو نہٕ کینٛہہ۔ مگر بشر بن نضر، تِمو اوس کھیوٚمُت ماز، تِمن گوٚو انتقال۔ أنِکھ گرٕ وٲلۍ بُلٲیِتھ۔ کیٛاہ أنِکھ؟ گرٕ وٲلۍ أنِکھ بُلٲیِتھ۔ تۄہہِ کیٛازِ اوسوٕ مازَس زہر رلومُت؟ دوٚپنَس، اَسہِ اوس پرکھاوٕنۍ، پرٛزناوٕنۍ، تُہۍ چھِوٕ ٲخری نبی۔ اگر تُہۍ ٲخری نبی ٲسِو، تیٚلہِ لگہِ ہو تۄہہِ پتہ۔ اگر نہٕ تُہۍ ٲخری نبی ٲسِو، اللہ پاک بچٲیِن، تُہُنٛد اختتام گژھِ ہے أتھی۔ تُہُنٛد اختتام گژھِ۔ گویا کہِ ٲخرتٕکۍ حال و احوال ٲسۍ برونٛہہ کَنہِ آسان، سورُے اوس آسان برونٛہہ کَنہِ، جنت تہٕ جہنم اوس برونٛہہ کَنہِ آسان۔ نِوَکھ تشریٖف۔ کوٚت؟ معراجس پٮ۪ٹھ نِوَکھ تشریٖف۔ سیر کٔرِکھ۔ اور اَتہِ وٕچھُکھ اکھ نہر اکھ۔ فرمووُکھ، "اذ انا بنہر"، بہٕ ہسا درٛاس اَکہِ کۄلہِ کِنٮ۪تھ۔ کیٛاہ درٛاس؟ ماؤہ ابیض من اللبن۔ تَمیُک آب اوس دۄدٕ کھۄتہٕ تہِ زیادٕ سفید۔ یعنی تَمِچ شیپ ٲس یِژھ، زَن اوس دۄد، مگر دۄدٕ کھۄتہٕ تہِ اوس زیادٕ سفید۔ اور اَمِچ مِٹھاس ٲس ماچھِ کھۄتہٕ تہِ زیادٕ۔ طعمہ احلیٰ من العسل۔ اَمیُک مِٹھاس ٲس ماچھِ کھۄتہٕ تہِ کہیں زیادٕ۔ اور طیبہ اطیب من المسک الاذفر۔ اَمیُک مُشکہِ اذفر ٲسۍ زَن اَمہِ منٛز یِوان۔ سمجھ آوا؟ اَتھ أنٛدۍ پٔکۍ ٲسۍ قُمبد بَنٲیِتھ، گُمبد بَنٲیِتھ۔ فرموس، "یہِ کیٛاہ؟" مےٚ پرُژھ جبریٖلَس، "یہِ کۄس حظ نہر چھِ؟" فرموو، "یہِ ہسا چھِ نہرِ کوثر۔" کیٛاہ چھِ؟ اَکھ گوٚو حوضِ کوثر، بیٛاکھ گٔے نہرِ کوثر۔ یہِ حظ چھِ نہرِ کوثر۔ حوضِ کوثر کَرِ اللہ پاک محشر کِس میدانس منٛز پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم تَمہِ ساتہٕ عطا۔ سُہ آسہِ نہٕ تَمہِ برونٛہہ بنیومُت، تَمہِ برونٛہہ آسہِ نہٕ بنیومُت کینٛہہ۔ لیکن نہرِ کوثر چھِ آز تہِ، نہرِ کوثر چھِ، أسۍ وَنو دریائے کوثر چھُ آز تہِ۔ تَتھ چھِ أنٛدۍ پٔکۍ گُمبد بنٲیِتھ، لالہٕ پھلٮ۪ن ہٕنٛدۍ، چمکدار، زبردست، خوٗبصوٗرت، شوٗبوُن تہٕ لوٗبوُن۔ سمجھا؟ یہِ ہسا چھُ نہرِ کوثر۔ حضرت عائشہ رضی اللہ عنہا فرماوان، تۄہہِ چھُوا پتہ نہرِ کوثرٕچ آواز کِژھ چھِ؟ فرمووُس، نہ، اَسہِ چھَنہٕ پتہ کینٛہہ۔ فرمووُکھ، زن تہِ ییٚلہِ تُہۍ پنُن گرٕ واپس گٔژھِو، پننٮ۪ن یِمن کنن منٛز تھٲیِو أنٛگجہِ۔ کیٛاہ تھٲیِو؟ یُس سُہ شور ہیوٗ چھُنہ آسان، سُے شور چھُ، سُے آواز چھُ، کُنہِ دٔریاوَس چھِ آواز آسان، سُے شور چھُ نہرِ کوثرس تہِ۔ کیٛاہ چھُ؟ نہرِ کوثرس تہِ۔ فرمووُکھ، مےٚ وُچھ یہِ کوثر۔ مےٚ دوٚپ، یہِ کس خٲطرٕ؟ یہِ حظ کٔرٕو پروردگارن تۄہہِ عطا، یہِ کٔرنیو پروردگارن تۄہہِ عطا۔ یہِ سٲری منظر وٕچھِکھ، حوضِ کوثر وٕچھُکھ، حوضِ کوثرٕچ کیزانہ کنجوم السماء۔ فرموو، کوثر کرِ، اللہ پاک بنایہِ تَمہِ ساتہٕ اکھ شکل اکھ، سٲری آسن تریش تریش کران، سٲری آسن تریش تریش کران۔ اور دَپن، کُنہِ جایہِ آسہِ ہے نا کانٛہہ تریش داما، تریش گوٗنٹا، چمہا ٲسِن، سٲری آسن پریشان حال۔ اللہ پاک کرِ بیک وقت حوضِ کوثر اَتِس بنٲے۔ اور اَمہِ پتہٕ فرموو، کیزانہ کنجوم السماء، اَمِکۍ پیالہٕ یِم آسن، زن تہِ آسن تارکن ہٕنٛدۍ مانند۔ تارکن ہٕنٛدۍ مانند گوٚو، اکھ گوٚو لا تعداد آسن۔ کیٛاہ آسن؟ یِم یِن نہٕ ان گِنت چھِ، یِم گِنتی منٛز یِن یِم کینٛہہ۔ دوٚیِم چیٖز فرمووُکھ کہِ کنجوم السماء، یِمن ہُنٛد چمک دمک آسہِ تِژھ، زن تہِ آسن تارک، زن تہِ آسن تارک۔ اور تُلہِ ہر کانٛہہ اِنسان اَمہِ حوضہٕ منٛز، ییٚمِس اللہ پاک ویٚژھِ، أمِس گژھِ حوضِ کوثرٕچ تریش میلٕنۍ۔ یِم پیغمبر علیہ السلام دیٖنس پٮ۪ٹھ پنٕنۍ دیٖنی زندگی، پنٕنۍ سٲرٕے زندگی گُزٲرمٕژ آسہِ، اللہ تعالیٰ سٕنٛز مرضیات مُطٲبِق پنٕنۍ سٲرٕے زندگی گُزٲرمٕژ آسن، تٔمِس کَرِ اللہ پاک یہِ حوضِ کوثرٕچ تریش عطا۔ فرمووُکھ، لا یظمأ بعدہ ابدا۔ یُس اَکہِ پھِرِ چیٚیہِ، اکھ پیالہٕ چیوٚون نا، زٕہٕے لگٮ۪س نہٕ پتہٕ تریش، تریش لگٮ۪س نہٕ کینٛہہ۔ یِم سٲری چیٖز وٕچھ پیغمبر علیہ الصلوۃ والسلامو پننیو چشمانہِ مبارکو، پننیو چشمانہِ مبارکو۔ اس لیے یقین کامل اوس، یقین۔ آز چھِ یقینٕچ کمزوری۔ بجلی تارِ پٮ۪ٹھ چھُ اَسہِ یقین کہِ اگر بجلی تارِ أسۍ رٹو، یہِ دی کرنٹ، اَمہِ سۭتۍ ہیٚکہِ انتقال تہِ گٔژھِتھ۔ نارس پٮ۪ٹھ چھُ یہِ یقین کہِ نارٕچ خاصیت چھِ یہِ زالہِ، مگر دیٖنِ ایٖمانس پٮ۪ٹھ چھُنہٕ یقین کینٛہہ، ٲخرتس پٮ۪ٹھ چھُنہٕ یقین کینٛہہ۔ اس لیے فرمووُکھ، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ فرمووُکھ، اے با ایٖمانو، ایٖمان أنِو۔ اے با ایٖمانو، یہِ گٔے یِژھٕے ہِش کتھا، ریش تھاون وٲلِس دپو، وۄنۍ تھاو سا ریش۔ یہِ چھِنہٕ عقلہِ منٛز یِنہٕ واجیٚنۍ کتھا۔ پھٮ۪رن ییٚمِس لٲگِتھ آسہِ، تٔمِس دپو، پھٮ۪رن لاگ۔ یہِ چھا عقلہِ منٛز یِنہٕ واجیٚنۍ کتھا؟ ییٚمِس قمیٖض یزار لٲگِتھ آسہِ، تٔمِس دپو، قمیٖض یزار لاگ۔ یہِ چھَنہٕ عقلہِ منٛز یِنہٕ واجیٚنۍ کتھا۔ لیکن فرمووُکھ، یا ایھا الذین آمنوا آمنوا۔ یہِ فرمووُکھ اَسہِ مُتعلق۔ کیٛاہ فرمووُکھ؟ اَسہِ مُتعلق، اے با ایٖمانو، ایٖمان أنِو۔ قالت الاعراب آمنا قل لم تؤمنوا ولكن كونوا اسلمنا۔ اکھ دیہاتی آیا، دیہاتی کینٛہہ لُکھ آیا خدمتس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ہسا اوٚن ایٖمان۔ کیٛاہ اوٚن؟ فرموو، قل لم تؤمنوا ولكن قولوا اسلمنا۔ تۄہہِ اوٚنوٕ ایٖمان کینٛہہ، بلکہِ تۄہہِ اوٚنوٕ اسلام۔ کیٛاہ اوٚنوٕ؟ ظٲہِر سپدیووٕ تۄہہِ مرتب یہِ چیٖز کہِ دٲڑ نِش اَسہِ حقیٖقتس منٛز قمیٖض پاجامہ تہِ چھُس لٲگِتھ، پگڑی تہِ چھَس لٲگِتھ، سٲری چیٖز چھَس۔ یہِ چھُ اسلام، ایمان اوٚنوُن وُنہِ تہِ، ایمان اوٚنوُن وُنہِ تہِ کینٛہہ۔ مطلوب تہٕ مقصود چھُ ایمان۔ ایمان چھِ ونان یقینس۔ فرمووُکھ، ٲخر زمانس منٛز، ٲخر زمانس منٛز ژلہِ لوٗکن ہٕنٛدِ دِل منٛز ایمان، یقین ژلہِ۔ يصبح الرجل مؤمنا ويمسي كافرا۔ فرمووُکھ، شامنس آسہِ اکھ ایمان وول، ایمان کِس حالتس منٛز درٛاو، صبح ییٚمہِ ساتہٕ گاش پھوٚر، یہِ اوس بے ایمان۔ صبح ییٚمہِ ساتہٕ یہِ اوس با ایمان، شامنس آو گرٕ واپس، دفتری کامیو پٮ۪ٹھ واپس، بازرٕ آو واپس، زٔمیٖن ڈوٗرِ پٮ۪ٹھ آو واپس، یہِ اوس بے ایمان سپدیومُت، یہِ اوس کٲفر سپدیومُت، نافرمان سپدیومُت۔ فرمووُکھ، یہِ چھُ ٲخری دورٕچ علامت۔ وجہ فرمووُکھ یہِ چیٖز کہِ اللہ پاک نی پنُن امانت واپس۔ ایمان چھُ اللہ پاک سُنٛد عظیٖم نعمت، عظیٖم امانت۔ ییٚلہِ نہٕ لُکھ قدر کرن اتھ ایمانس، ییٚلہِ نہٕ اتھ قدر کرن اتھ دیٖنس، لُکھ، اللہ پاک نی یہِ نعمت واپس، یہِ دیٖن نی واپس، لُکھ روزن بے دیٖن، لُکھ روزن بے دیٖن۔ یِتھ کٔنۍ دزنہٕ پتہٕ دزن داغ باقٕے چھُ روزان، سۄے چھِ سانہِ ایمانٕچ وٕنکیٚس کیفیت۔ سٲنِس دِلس منٛز چھُنہٕ ایمان کینٛہہ، بلکہِ ایمانٕچ سۄ شبیہ چھنہٕ وٕنکیٚس کینٛہہ، البتہ ایمانٕکۍ کینٛہہ نشانات چھِ سٲنِس قلبس منٛز وٕنکیٚس موٗجوٗد۔ اتھ خٲطرٕ چھِ محنت کرٕنۍ، اتھ خٲطرٕ چھِ محنت کرٕنۍ۔ تیٚلہِ چیٚیا ایمان وول شراب، ییٚلہِ تٔمِس پتہ چھِ شراب چٮ۪نہٕ وٲلِس پٮ۪ٹھ، شراب کٕنن وٲلِس پٮ۪ٹھ، شراب پکناون وٲلِس پٮ۪ٹھ اور شرابس پٮ۪ٹھ خرید و فروخت کرن وٲلِس پٮ۪ٹھ، 10 افرادن پٮ۪ٹھ چھُ اللہ پاک لعنت فرماوان، یُس شرابس سۭتۍ خرید و فروخت کرِ، چیٚیہِ، پکنایہِ، یِمن پٮ۪ٹھ چھُ اللہ پاک سُنٛد لعنت۔ لعنت چھِ ونان اللہ پاک سٕنٛز نعمتہٕ نِش دوٗری۔ ہنٛگہٕ منٛگہٕ چھُنہٕ اللہ پاک لفظ لعنت استعمال کران کینٛہہ، بلکہِ منع فرمووُکھ، اکھ ایمان وول، اکھ ایمان واجِنۍ گژھِ نہٕ لعنتُک لفظ زبان استعمال کرٕنۍ۔ فرمووُکھ، ییٚمہِ ساتہٕ ایمان وول یا ایمان واجِنۍ یا انسان ییٚمہِ ساتہٕ لفظ لعنتُک لفظ استعمال چھُ کران پننہِ زبان، اگر سُہ چیٖز یا سُہ شخص لعنتس مستحق آسہِ، تیٚلہِ چھِ تٔمِس پٮ۪ٹھ لعنت پٮ۪وان۔ لعنت مطلب گوٚو اللہ تعالیٰ سٕنٛز نعمتہٕ نِش دوٗری، اللہ تعالیٰ نِش انعام نِش دوٗری۔ فرمووُکھ، ییٚمہِ ساتہٕ نہٕ مستحق آسہِ، یہِ لعنت چھِ گتھ کران آسان، نژان آسان آسمان و زٔمیٖنس درمیان، گژھان چھِ عرشس کُنتھ، پروردگارا، مےٚ کتہِ چھُ ٹھِکان؟ بے ہُمۍ خاتوٗنہِ لفظ لعنت پننہِ زبانہِ منٛز ووٚننس، ہُمۍ مردن پننہِ زبانہِ منٛز لفظ لعنت ووٚنُن، بہٕ کوٚت حظ گژھٕ؟ اگر نہٕ أمِس کٕہٕنۍ تہِ جایہِ وقوع آسہِ کینٛہہ، جایہِ مقام آسہِ کینٛہہ، یہِ چھُس دَپان، اللہ پاک، ژٕ گژھ تٔمۍ سٕنٛدِسٕے ٲسَس پٮ۪ٹھ پے واپس، ییٚمۍ ژےٚ لعنتُک لفظ استعمال۔ اس لیے شُرِس لعنت، گٲو لعنت، سرٛاپچَس لعنت، گَرَس لعنت، دانَس لعنت، گیس چُلَس لعنت۔ سانہِ مستورات چھِ اکثر و بیشتر یہِ لفظ استعمال کران۔ لیکن فرمووُکھ، نہ، یہِ چیٖز گژھِ نہٕ کرُن کینٛہہ۔ البتہ فرمووُکھ، شرٲبِس پٮ۪ٹھ چھُ اللہ پاک سُنٛد لعنت۔ اور بیٚیہِ چھِ تٔمِس خاتوٗن پٮ۪ٹھ۔ فرمووُکھ، یا معشر النساء، تصدقن فإن أريتكن من أكثر أهل النار۔ فرمووُکھ، اے خواتیٖن، اے خواتیٖن، تُہۍ ٲسۍزیو صدقہٕ خیرات واریاہ زیادٕ کران۔ کیازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ أسۍ کیازِ حظ کرو صدقہٕ خیرات زیادٕ؟ فرمووُکھ، مےٚ ہسا وٕچھوٕ اکثر و بیشتر تُہۍ جہنمس منٛز۔ کیٛاہ وٕچھنو؟ جہنمس منٛز۔ فرمووُکھ، وجہ کیٛاہ حظ چھُ؟ کتھ بُنیادس پٮ۪ٹھ؟ بس وجہ آسہِ نا کینٛہہ نتہٕ کینٛہہ۔ کتھ گۄنہٕ کِس پاداشس منٛز؟ فرمووُکھ، تکثرن اللعن وتکفرن العشیر۔ اکھ چھِو تُہۍ لفظ لعنت زیادٕ زیادٕ استعمال کران۔ ہۄتھ تہِ لعنت، یتھ تہِ لعنت، یتھ تہِ لعنت، یتھ تہِ لعنت۔ اس لیے امہِ موٗجوٗب چھُ جہنمُک مستحق بنان انسان۔ اور دوٚیِم چیٖز فرمووُکھ، خاندارن ہٕنٛز نافرمان چھِو تُہۍ، امہِ موٗجوٗب چھُو اللہ پاک سُنٛد لعنت، اس لیے ٲسۍزیو صدقہٕ خیرات تہِ کیٛاہ کران؟ زیادَے پہن کران۔ دوستو، أسۍ آیہِ قلیٖل وقتہٕ خٲطرٕ یتھ دُنیاہس منٛز، واریاہ کم مدت خٲطرٕ آیہِ یتھ دُنیاہس منٛز۔ اسہِ چھُ فکر مند گژھُن پانس متعلق، پننِس اولادس متعلق، اور پننِس آخرتس متعلق، پننِس ایمانس متعلق۔ أسۍ سٲری ہٮ۪مو سام پننِس دِلس منٛز، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ یُس یہِ خطاب چھُ، اے با ایمانو، ایمان أنِو، امیُک اصل مخاطب چھُس بہٕ۔ مےٚ چھُ ایمان اَنُن ضروٗری، اور سُہ ایمان تہٕ یقین گژھِ مےٚ آسُن جو اللہ کے ہاں مطلوب و مقصود ہو۔ پننہِ زندگی منٛز کرو گۄناہ دوٗر۔ کۭتِس کالس کرو اللہ پاک سٕنٛز نافرمٲنی؟ ییٚلہِ انسان نافرمٲنی اللہ پاک سٕنٛز کران چھُ، پتہٕ چھُنہٕ سُہ وقت چھُنہٕ پتہٕ دوٗر آسان کینٛہہ، ییٚلہِ اللہ پاک انفرٲدی طور پر تٔمِس شخصس عذابس منٛز مبتلا کرِ یا اجتماعی طور پر اتھ بستی عذابس منٛز مبتلا کرِ۔ أکِس صاحبس نِش آیہِ اکھ خاتوٗن اکھ، بٮ۪مٲرۍ کیٛاہ ترٛٲوٕن، اللہ پاک بچٲیِن، کینسر بٮ۪مٲرۍ ترٛٲوٕن۔ وۄنۍ حظ چھَس بہٕ، مےٚ چھُ وۄنۍ علاج تہِ چلان صورِس منٛز، کُنہِ حدس تام گٔیَس بہٕ ٹھیٖک تہِ، مگر وۄنۍ کوٚر مےٚ توبہٕ، بہٕ حظ چھَس پانٛژھ وقت نٮ۪ماز پران۔ کیٛاہ چھَس پران؟ اس لیے میں ونان، عدل و انصاف فقط حشر پہ موقوف نہیں، زندگی خود بھی گناہوں کی سزا دیتی ہے۔ کۭتِس کالس کرو نافرمٲنی؟ سون نوجوان کۭتِس کالس کرِ اللہ پاک سٕنٛز نافرمٲنی؟ سون بُزرگ کۭتِس کالس کرِ اللہ پاک سٕنٛز نافرمٲنی؟ سٲنۍ خاتوٗن کۭتِس کالس کرِ پیغمبر علیہ الصلوۃ والسلام اور اللہ پاک سٕنٛز نافرمٲنی؟ کۭتِس کالس؟ نہ چھُ اَسہِ روزان خانٛدرس منٛز ہوش تہٕ جوش، نہ چھُ روزان مرن وِزِ صبر۔ ہاں، بے صبرا چھِ، بے صبری ہُنٛد مظاہرٕ چھِ کران ہۄتھ موقعس پٮ۪ٹھ، اور جوش و خروش چھِ ہاوان شادی بیاہ ہٕنٛدِس موقعس پٮ۪ٹھ۔ کیٛاہ دیٖن اسلامن ہیٚچھنوو نا شادی بیاہ کِتھ کٔنۍ چھُ کرُن، خانٛدر کِتھ کٔنۍ چھُ کرُن؟ پیغمبر علیہ الصلوۃ والسلامو کوٚر پننٮ۪ن دخترانن خانٛدر، نکاح کوٚر ہٮ۪کان۔ کیٛاہ تتھ منٛز اوسا گٮ۪وُن تہٕ رِوُن؟ حضرت فاطمہ ہس کوٚرُکھ نا خانٛدر، حضرت رقیہ ہس کوٚرُکھ نا نکاح، ہاں؟ پننٮ۪ن دخترانن کوٚرُکھ نا نکاح؟ کیٛاہ تتھ منٛز اوسا سادگی کہِ یہِ ہاو باو اوس؟ ہاو باو اوس نہٕ کینٛہہ، سادگی ٲس۔ ہووُکھ نکاح، کورٮ۪ن کِتھ کٔنۍ چھُو نکاح کرٕنۍ۔ اور کیٛاہ تِمن کورٮ۪ن زاے نا اولاد پتہٕ؟ سُہ خانٛدر ووٚتھا نکھٕ کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھُ تۄہہِ پرٛژھُن، سُہ خانٛدر ووٚتھا نکھٕ؟ ووٚتھ بالکل نکھٕ۔ یہِ اوس یقیٖنی کٲمِل کہِ شریعت چھِ یہِ چیٖز، اور خانٛدر وَسن نکھٕ، اور نسل در نسل مِلہِ فٲیدٕ۔ پننہِ زندگی منٛز گوٚو ٲٹھن اولادن انتقال۔ پننہِ زندگی منٛز گوٚو ٲٹھن اولادن انتقال۔ ستن پوٚرُکھ پانے جنازٕ، أکِس ہیوٚکُکھ نہٕ پٔرِتھ کینٛہہ۔ أکِس ہیوٚکُکھ نہٕ پٔرِتھ کینٛہہ۔ تَتھ اوس وجہ کہِ تَمہِ ساتہٕ تہِ ٲسۍ دعوتی سفرس پٮ۪ٹھ کَتہِ تامَتھ، یَپٲرۍ گوٚو اولادس انتقال۔ لیکن ستن یُس شخص ستن بچن پننٮ۪ن اولادن جنازٕ پرنایہِ، تٔمۍ سُنٛد دِلٕچ، قلبِ اطہرٕچ کیفیت کیٛاہ آسہِ؟ یہِ ہووُکھ کہِ صبرُک مظاہرٕ چھُ دُکھ کِس موقعس پٮ۪ٹھ کرُن اور خوشی ہٕنٛدِس موقعس پٮ۪ٹھ تہِ چھُنہٕ ہاو باو کرُن کینٛہہ۔ میٲنۍ زندگی چھو خوشی منٛز یِتھ کٔنۍ، میٲنۍ زندگی چھو غمی منٛز یِتھ کٔنۍ۔ تیٚلہِ چھُ اکھ ایمان وول تہٕ با ایمان کوٗر، تیٚلہِ چھُ کامیاب، تیٚلہِ چھُ کامیاب۔ اگر بخشے زہِ قسمت، نہ بخشے تو شکایت کیا؟ ہاں؟ سر تسلیم خم ہے جو مزاج یار میں آئے۔ نہ، مےٚ چھُ یار پروردگار، مےٚ چھُ وٕچھُن ایمانی کیفیت کُس کِژھ چھِ میٲنۍ۔ یۄس کلمہٕ نہٕ، یُس ایمان نہٕ انسانس گرِ پٮ۪ٹھ مسجد تام ہیٚکہِ أنِتھ، سُہ ایمان کتہِ ہیٚکہِ أمِس قبرِ ہٕنٛدِ عذاب نِش بچٲیِتھ؟ پیغمبر علیہ الصلوۃ والسلامو کوٚر اکہِ دۄہ خطاب، قبرِ ہٕنٛدۍ حال و احوال کٔرِکھ بیان۔ زار و قطار ووٚد صحابہ کرامو، زار و قطار، زبردست آواز گٔے۔ اور ییٚلہِ واریاہس کالس ووٚدُکھ، ودنہٕ پتہٕ گٔے دھیٖمی آواز، لۄتہِ گٔے آواز۔ اور امہِ پتہٕ کینٛہہ صحابی ٲسۍ فرماوان، کاش کہِ بہٕ آسہٕ ہا خٔزٕر کُل، لُکھ کھیٚیَن میٲنۍ خٔزٕر تہِ اور لٔکٕر اَنہِ ہن تعمیٖر کِس استعمالس منٛز۔ اکھ صحابی ووٚتھ، کاش بہٕ آسہٕ ہا گاسہٕ، گُپن کھیٚیہِ ہن اور پتہٕ بنہِ ہن گندگی، گُہہ کرِ ہن گُپن اور أتھۍ سۭتۍ گژھِ ہا نسیا منسیا۔ کاش بہٕ آسہٕ ہا میٚژ، مےٚ مُتعلق آسہِ ہا نہٕ پُرسانہِ حال کینٛہہ۔ أکۍ صحابین ووٚن، کاش بہٕ آسہٕ ہا نہٕ ماجہِ زومُت کینٛہہ، ماجہِ زومُت کینٛہہ۔ ییٚلہِ ٲخرت، وجاء ربک والملک صفا صفا وجیء یومئذ بجہنم، ہاں، اوٚنُکھ، اللہ پاک آو پانہٕ تہِ اور فرشتہٕ تہِ آیہِ پانہٕ تہِ۔ وجیء یومئذ بجہنم، اوٚنُکھ جہنم تہِ اوٚنُکھ، اور یِم جہنمی آسن تِمن سوزن جہنمس منٛز، یِم جنتی آسن تِمن سوزن عیش و آرامس منٛز۔ حضرت ابا بکر صدیق رضی اللہ عنہ، یِم چھِ فرماوان، کاش کہِ بہٕ آسہٕ ہا خٔزٕر کُل، لُکھ کرِہن میٲنۍ لٔکٕر استعمال، خٔزٕر کرِہن کھٮ۪نس منٛز استعمال۔ تِمن آو وننہٕ، ولمن خاف مقام ربہ جنتان، یُس مےٚ برونٛہہ کُن کھڑا گژھنہٕ نِش کھوٗژ، ییٚمِس ٲخرتُک خوف روٗد، ژےٚ کیٛاہ مِلنی؟ زٕ جنت۔ امہِ ٲخرتٕچ تیٲری چھِ اَسہِ کرٕنۍ۔ اَسہِ چھُ ٲخرت تیٲری کرنس منٛزٕے شوٗب۔ اَسہِ چھُ ٲخرت تیٲری کرنس منٛزٕے شوٗب۔ اس لیے صحابہ ٲسۍ بار بار استحضار کران ٲخرتُک۔ پیغمبر علیہ الصلوۃ والسلام کوٚر خطاب، فرمووُکھ، ییٚمہِ ساتہٕ انسان قبرِ کُن نیران چھُ، اگر یہِ نیکوکار آسہِ، ان کان محسنا قدمونی قدمونی، اگر یہِ نیکوکار آسہِ، نمازن ہُنٛد پابند اوس، شریعتُک پابند اوس، سُنتن ہُنٛد پابند اوس، اور اَمہِ پتہٕ شریعت احکامن ہُنٛد تمامن ہُنٛد پابند اوس یہِ۔ یہِ چھُ دپان، لوٗکو، تاتری پوٗرٕ والیو، مےٚ واتنٲیِو پتہٕ جلدی جلدی پننہِ جایہِ مقامس پٮ۪ٹھ۔ بہٕ ہا چھُس وٕچھان پننیو أچھو عیش آرام، راحتٕچ زندگی، قبرِ ہٕنٛز زندگی، مےٚ واتنٲیتو جلدی اتھ منٛز۔ اور وَإِنْ كَانَ مُسِيئًا، اگر یہِ بدکار اوس، یہِ چھُ دپان، ہاے ہاے، ہاے ہاے میانہِ گرٕ والیو، تاتری پوٗرٕ والیو، مےٚ ما نیٖتو اور، مےٚ حظ چھُ سٲری قبرِ ہُنٛد حال احوال بیان برونٛہہ کُن یِوان۔ يَوْمَئِذٍ يَصْدُرُ النَّاسُ أَشْتَاتًا لِيُرَوْا أَعْمَالَهُمْ۔ فرمووُکھ، فرداً فرداً گژھِ اکھ انسان کھڑا پروردگارس نِش۔ ژٕ تہِ گوٚکھ فرداً کھڑا، بہٕ تہِ گوٚوس فرداً کھڑا، حٲج صٲب تہِ گوٚو فرداً کھڑا، جوان صٲب تہِ گوٚو فرداً کھڑا۔ کیٛاہ جواب دِمو أسۍ پروردگارس؟ یہِ تۄہہِ اعمال کٔرمٕتۍ چھِو مسجد منٛز، یہِ تۄہہِ اعمال کٔرمٕتۍ چھِو بنٛد کُٹھِس منٛز، تِمن اعمالن ہُنٛد جواب چھُ ضروٗر بہ ضروٗر اللہ پاکس برونٛہہ کُن دیُن۔ اور یہِ دُنیا چھُنہٕ اندھیر نگری کینٛہہ، یہِ دُنیا چھُنہٕ اندھیر نگری کینٛہہ۔ اتھ متعلق پرٛژھِ اللہ پاک، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة۔ دُنیاوی زندگی بناوس بہتر یُس نیک اعمال کرِ، اُخروی زندگی بناوس بہتر یُس نیک اعمال کرِ۔ عدل و انصاف فقط حشر پہ موقوف نہیں، زندگی خود بھی گناہوں کی سزا دیتی ہے۔ کُنہِ ساتہٕ چھُ انسان، فرعونن کٔر نافرمٲنی، نمروٗدن کٔر نافرمٲنی، قارونن کٔر نافرمٲنی۔ ییٚلہِ نافرمٲنی کٔرٕکھ، اللہ پاکن ہاوُکھ دُنیاہس منٛزٕے مےٚ کۭتیاہ عذاب دیُن۔ اور اَمہِ پتہٕ لُکھ گژھن وٕچھِنۍ کہ اکھ دندناتا ہوا فرعون تھا، انا ربكم الاعلى، جس کی زبان پر ہوا کرتا تھا، آز چھُ تٔمۍ سُنٛد بدن موجود۔ وٕچھِو لوٗکو، میون حشر چھُ، میون حشر چھُ نافرمانن سۭتۍ یہِ آسان۔ قارون، آز تہِ چھُ سُہ دَسان۔ پیٖر ذوالفقار صٲبن چھُ لیوٚکھمُت، دستا رہا، دستا رہتا ہے، دستا، تَمِچ تفصیٖل لیٚچھمٕژ کہِ ییٚلہِ اِنسان زٔمیٖنَس منٛز وَسان چھُ، زٔمیٖن ہُنٛد اَکھ سطح چھُ تیُتھ یِوان، ہیٚرِم چھُ ہیوٚر کُن لَمان اور بٔنِم چھُ بۄن کُن لَمان۔ یہِ چھُ أتھۍ درمیان آز تہِ، دستا رہا ہے، اوپر جا رہا ہے، نیچے جا رہا ہے۔ یہِ ہووُکھ دُنیاہَس منٛز، شدادن بنوو جنت، مگر جنتس منٛز دیُتنَس نہٕ دٲخل گژھنہٕ۔ تہٕ دوستو نوجوانو، دوستو نوجوانو، خیر چھُ أتھۍ منٛز، بُزرگو، خواتیٖنو، خیر چھُ أتھۍ منٛز کہِ أسۍ مانون اللہ پاک، اللہ پاک۔ أسۍ مانون پیغمبر علیہ الصلوۃ والسلام ٲخری نبی، یِم تِم ہٮ۪تھ آے، یہِ بٲیِتھ گٔے، تہٕ سورُے چھُ اَسہِ برونٛہہ کَن بالکل نمایاں۔ تَتھ پٮ۪ٹھ ییٚمہِ ساتہٕ عمل کرو، سٲنۍ یہِ دُنیاوی زندگی تہِ بَنہِ، اُخروی زندگی تہِ بَنہِ۔ اس لیے آسہٕ یِم کینٛہہ معروضات، یِم معروضات کٔرۍ مےٚ تۄہہِ برونٛہہ کَن پیش۔ أکِس شخصن وَنیٛاو نا، لطفِ سجن دم بدم، لطفِ سجن دم بدم، قہرِ سجن گاہ گاہ۔ ییٚلہِ اللہ پاک سُنٛد تکلیف چھُ یِوان، سُہ چھُ کُنہِ ساتہٕ یِوان۔ خوشی چھِ آسان ہر وقتہٕ، چھِنہ؟ ایوی سجن واہ واہ، اووی سجن واہ واہ۔ کُنہِ ساتہٕ۔